ڈِیَر سٹوٗڈنٛٹس، آز چھُ اَسہِ وٕچھُن ہایپوتھیلمس اینڈ، یعنی the endocrine glands. First گۄڈٕ وٕچھو أسۍ اَتھ منٛز ہایپوتھیلمس، بیٚیہِ اَمِچ کٲم کیٛاہ چھِ، تہٕ پَتہٕ وٕچھو أسۍ بیٚیہِ اَتھ منٛز تھایرایِڈ گلینڈ، تہٕ یہِ کَم ہارمونٕز چھِ کَران سیکریٹ تہٕ فنکشنز کیٛاہ چھِ اَمچہِ۔ These are endocrine glands, as we already know about that they do not have ducts. Endocrine glands، چونکہ یِمن چھِنہٕ ڈکٹ آسان کِہیٖنۍ، یِم چھِ پنٕنۍ ہارمونز یا پنٕنۍ سیکریشنز ڈائریکٹلی تراوان اِن بلڈ، تاکہِ یِم واتن خوٗنہٕ مٔنٛزۍ ٹُو their target organ پٮ۪ٹھ۔ گۄڈٕنیتھ وٕچھو أسۍ ہایپوتھیلمس، چونکہ ہایپوتھیلمس چھُ آسان present below diencephalon, on the lower side of diencephalon, یعنی اِن the brain. تہٕ یَتھ منٛز چھُ ہٲیِتھ انلارجڈ وِیو ہایپوتھیلمس، بیٚیہِ اَتھ بۄنہٕ کَنہِ یُس بیٛاکھ گلینڈ آسان چھِ، that is called pituitary gland. تہٕ یہِ ہیوٗ گوٚو اَمیُک اینٹیریَر پِچوٗٹری، یہِ گوٚو پوسٹیریَر پِچوٗٹری۔ یِم اَتھ زٕ لوب چھِ آسان، بیٚیہِ چھُس منٛزٕ وۄنۍ آسان یہِ میٖڈیَن۔ تہٕ ہایپوتھیلمس یُس آسان چھُ، اَتھ منٛز چھِ آسان نیوٗرو سیکریٹری سیلز، یِم زَن تہِ پَنٕنۍ سیکریشنز چھِ ترٛاوان ڈائریکٹلی اِن بلڈ۔ تہٕ خوٗنہٕ مٔنٛزۍ چھِ یِم سیکریشنز اَمچہِ، یعنی یِم یہِ ہارمونز ریلیز کران چھُ، یہِ چھُ ترٛاوان یِم پَنٕنۍ ہارمونز خوٗنَس منٛز، تہٕ خوٗنہٕ مٔنٛزۍ چھِ یِم واتان ٹُو پِچوٗٹری گلینڈ۔ یعنی ہایپوتھیلمس یُس آسان چھِ، اَمِچ مین کٲم کیٛاہ چھِ؟ یہِ چھِ کران ریلیزنگ فیکٹرز، یعنی تِم ہارمونز چھِ یہِ کران سیکریٹ، یِم زَن تہِ کنٹرول چھِ کران the release of many hormones from pituitary gland. For example, اگر أسۍ وٕچھو، یہِ چھِ کران ریلیز، ہایپوتھیلمس چھِ ترٛاوان TRH، یعنی تھایروٹراپِن ریلیزنگ ہارمون یا گروتھ ہارمون ریلیزنگ ہارمون، یا چھِ یہِ ترٛاوان growth hormone release inhibiting hormone، بیٚیہِ چھِ یہِ ترٛاوان ایڈرینوکارٹِکوٹراپِک ریلیزنگ ہارمون۔ یِم واریاہ ریلیزنگ ہارمونز چھِ یہِ کران سیکریٹ، تہٕ یِم چھِ یہِ ترٛاوان خوٗنَس منٛز، تِم چھِ واتان پِچوٗٹری گلینڈَس منٛز۔ تَتہِ چھِ تِم کران control the release of other hormones، یعنی بیٚیَن ہارمونَن ہٕنٛز سیکریشن۔ یِتھ پٲٹھۍ یَتھ منٛز لیکھِتھ چھِ، ہایپوتھیلمس، اَمِچ فنکشن کیٛاہ چھِ؟ یہِ چھِ کران stimulate the secretion of hormones from anterior pituitary gland۔ تہٕ تِم چھِ اِن ٹرن پَتہٕ گژھان، ویا بلڈ چھِ تِم واتان to their specific target organs، تَتہِ چھِ تِم کران کنٹرول تِہٕنٛز فنکشن یا تَتہِ تِہٕنٛز گروتھ وغیرہ۔ گۄڈٕنیتھ اگر أسۍ یَتھ منٛز نِمو وۄنۍ، let us take an example of TRH, thyroid, hypothalamus pituitary and thyroid axis۔ یَتھ چھِ وَنان أسۍ ہایپوتھیلمو پِچوٗٹری تھایرایِڈ ایکسس۔ یعنی ہایپوتھیلمس اکھ ریلیزنگ ہارمون یُس یہِ سیکریٹ کران چھُ، أسۍ نِمو اَمچی مثال آز۔ تَتھ چھِ أسۍ وَنان TRH، یعنی تھایروٹراپِن ریلیزنگ ہارمون۔ یہِ ہارمون چھِ یہِ ترٛاوان خوٗنَس منٛز، خوٗنہٕ مٔنٛزۍ چھِ یہِ واتان پِچوٗٹری گلینڈَس نِش، اینٹیریَر پِچوٗٹری۔ اَتہِ چھِ یہِ کران سیکریٹ، یعنی اَمہِ چٮ۪ن سیلَن چھِ یہِ کران سٹیمولیٹ، تاکہِ تِم ترٛاوَن تَتہِ ہارمون اَکھ، تَتھ چھِ أسۍ وَنان TSH، thyroid stimulating hormone. یہِ تھایرایِڈ سٹیمولیٹنگ ہارمون، اَمیُک ٹارگیٹ چھُ آسان تھایرایِڈ گلینڈ۔ یہِ چھِ ترٛاوان اینٹیریَر پِچوٗٹری منٛز یُس یہِ TH نیران چھِ، یہِ چھِ اِن the blood stream, یعنی خوٗنہٕ مٔنٛزۍ چھِ یہِ واتان تھایرایِڈ گلینڈَس نِش، یُس تھایرایِڈ گلینڈ پریزنٹ چھُ آسان نِیر the neck, یعنی نیکس، گردنۍ نِش۔ یہِ چھُ آسان اکھ butterfly shaped structure thyroid glands. اَمہِ تھایرایِڈ گلینڈٕچ کٲم کیٛاہ چھِ آسان؟ یُتھُے یہِ TSH اور یی، یہِ کَرِ اَمہِ چٮ۪ن سیلَن سٹیمولیٹ، یعنی ییٚمہِ تھایرایِڈ گلینڈ چٮ۪ن سیلَن کَرِ یہِ سٹیمولیٹ، تاکہِ یِم ترٛاوَن زٕ ہارمونز، أکِس چھِ أسۍ وَنان T3 تہٕ T4، thyroxine and ٹرٛاے آیوڈوتھایرونِن۔ یِم تہِ ترٛاوَن یِم خوٗنَس منٛز۔ یِمَن ہٕنٛز یُس کٲم چھِ آسان یِمَن T3 T4ٕچ، یِم چھِ کران بیسِک میٹابولزم ریٹ، BMR یُس آسان چھِ، بیسِک میٹابولِک ریٹ باڈی ہٕنٛز سٲنۍ کران مینٹین۔ یعنی یِم چھِ کران، کاربوہایڈریٹ ٲسۍتن، پروٹیٖن ٲسۍتن یا فیٹ ٲسِن، تِہٕنٛز میٹابولزم چھِ یِم کران ریگولیٹ۔ بیٚیہِ چھِ کران اینرجی پروڈکشن کنٹرول، تاکہِ فزیکل، مینٹل تہٕ بیٚیہِ سیکچُول گروتھ گژھِ أکِس بچہٕ سٕنٛز یا اِنسان سٕنٛز۔ بیٚیہِ چھِ یِم کران کٲم، یہِ تھایرایِڈ ہارمونز یِم آسان، یِمن چھِ أسۍ وَنان thyroid hormones, T3 and T4, and they control metamorphosis of tadpole in larva into frog. تہٕ بیٚیہِ چھِ یہِ تھایرایِڈ گلینڈ ترٛاوان بیٛاکھ اکھ ہارمون، تَتھ چھِ أسۍ وَنان تھایروکیلسٹونِن۔ سُہ چھِ کران کیلشیم لیول خوٗنَس منٛز اِنکریٖز، یُس زَن تہِ أڈجو پٮ۪ٹھ سُہ اَنان چھِ۔ گوٚو، یہِ چھِ اکھ ہایپوتھیلمو پِچوٗٹری تھایرایِڈ ایکسس، یعنی ہایپوتھیلمس کِتھ پٲٹھۍ چھِ کران کنٹرول پِچوٗٹری ہُنٛد سیکریشن آف، یعنی ریلیٖز آف TSH، تہٕ سُہ TSH چھُ کران کنٹرول پتہٕ release of T3 and T4، یعنی thyroid hormones from thyroid gland۔ یہِ تھایرایِڈ گلینڈ یِم T3، T4 یعنی تھایرایِڈ ہارمون چھِ پتہٕ کران in turn control basic metabolic rate۔ یِژھ پھِرِ زن تہِ خوٗنس منٛز یِمن ہارمونن ہٕنٛز لیول کم گژھِ، تہٕ یِم چھِ کران، یِم چھِ گژھان سٹیومُلیٹ، یعنی پِچوٗٹری سیلز چھِ گژھان سٹیومُلیٹ، اتہِ چھِ نیران TSH۔ تہٕ یِم چھِ کران in turn control TRH secretion from hypothalamus۔ یتھ چھِ أسۍ ونان نیگیٹِو فیٖڈبیک میکینزم تہِ۔ وۄنۍ ییٚلہِ زیادٕ آسان یِم ہارمونز خوٗنس منٛز، تیٚلہِ چھِ گژھان ییٚمِچ پروڈکشن بنٛد، یہِ چھِ رُکان۔ یِتھے پٲٹھۍ چھِ رُکان TRHٕچ پروڈکشن تہِ، تاکہِ یہِ نیرِ نہٕ زیادٕ یہِ ہارمون اتہِ کِہیٖنۍ تہِ۔ یِتھ پٲٹھۍ چھِ اتھ کنٹرول گژھان یہِ پروڈکشن آف these hormones یا secretion of these hormones from pituitary, hypothalamus and thyroid gland۔ یہِ اوس اکھ، this was an example، یہِ اوس اکھ مثال how this is controlled in a negative feedback manner۔ تہٕ اَمہِ پتہٕ وٕچھو أسۍ صُبحس اَتھ منٛز سیکنڈ گلینڈ۔ یہِ اوس اکھ گلینڈ۔ پتہٕ وٕچھو أسۍ اَمہِ پتہٕ نیکسٹ گلینڈ بیٚکِس کلاسَس منٛز۔ Thank you.